جميع الحاجات وتطهرنا بها من جميع السيئات وترفعنا بها عندك أعلى الدرجات وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم يا قاضي الحاجات، اللهم يا دافع البليات، اللهم يا حلال المشكلات، اللهم يا حل لكل مشكلات، اللهم يا مسبب الأسباب، اللهم يا مفتح الأبواب، اللهم يا منجي من الآفات والزلات والبليات، اللهم يا مجيب الدعوات، أجب دعوتنا إنك على كل شيء قدير، وبرحمتك يا آمين يا رب العالمين. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. حم. والكتاب المبين. إنا أنزلناه في ليلة مباركة إنا كنا منذرين. فيها يفرق كل أمر حكيم. أمرا من عندنا إنا كنا مرسلين. رحمة من ربك إنه هو السميع العليم. وقال الله تبارك وتعالى في شأن حبيبه الكريم صلى الله عليه وسلم: إن الله وملائكته کریمہ۔ ساری عقیدت و احترام سان، اللهم صل على سيدنا محمد سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. صلاة وسلام عليك يا رسول الله. صلاة وسلام عليك يا حبيب الله. صلاة وسلام عليك يا خليل الله، وعلى آلك وأصحابك يا نبي الله. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. دین و دنیا کٔرِتھ یٲری یا رسول، دین و دنیا کٔرِتھ یٲری یا رسول، پاس للہ بوزٲری یا رسول، پاس للہ بوزٲری یا رسول، دین دنیا کر حض یٲری یا رسول، پاس للہ بوزٲری یا رسول۔ کیٛاہ نبی کُس مےٚ در دل ژےٚ سوا، آے کاٹھ نبی کُس مےٚ در دل ژےٚ سوا، ژٕے مےٚ کاسو رنج تہٕ خٲری یا رسول، ژٕے مےٚ کاسو رنج تہٕ خٲری یا رسول، پاس للہ بوزٲری۔ کٔری زیم۔ غم گوٚو سارے ژٕے حض کٔری زیم۔ غم گوٚو سارے یا رسول۔ دین دنیا کر تیاری یا رسول پاک بوزاری یا رسول پاک بوزاری یا رسول۔ چھُس بہٕ مُجرِم بیٚیہِ خطا کار یا نبی، چھُس بہٕ مُجرِم بیٚیہِ خطا کار یا نبی۔ آے چھُس بہٕ مُجرِم بیٚیہِ خطا کار یا نبی۔ توتہِ چھم چٲنۍ داغدٲری یا رسول۔ توتہِ چھم چٲنۍ داغدٲری یا رسول۔ دین دنیا کر تیاری یا رسول پاک بوزاری یا رسول پاک بوزاری یا رسول۔ غم کی دریا ایر گٔمٕژ ناو، غم کی دریا ایر گٔمٕژ ناو۔ یا رسول اللہ، غم کی دریا ایر گٔمٕژ ناو۔ بوٚٹھ لاگُم در کناری یا رسول۔ بوٚٹھ لاگُم در کناری یا رسول۔ یا رسول اللہ، بوٚٹھ لاگُم در کناری یا رسول۔ دین دنیا کر تیاری یا رسول پاک بوزاری یا مےٚ واتٮ۪م سالسٕے چھُس پیاران۔ از مےٚ واتٮ۪م سالسٕے۔ سٲری ؤنِو، چھُس پیاران۔ از مےٚ واتٮ۪م سالسٕے۔ از چھےٚ مہکان وَتہٕ ژۄپٲری یا رسول۔ از چھےٚ مہکان وَتہٕ ژۄپٲری یا رسول۔ دیٖن دُنیا کر تیٲری یا رسول۔ پاس دوزخی یا رسول۔ دیٖن دُنیا کر تیٲری یا رسول۔ دوٚپُس اکھ نظر نَے از کرکھ کتھ بول گے۔ اکھ نظر نَے از کرکھ کتھ حض بول گے۔ لول باغ گژھِ وُجٲری یا رسول۔ لول باغ گژھِ وُجٲری یا رسول۔ دیٖن دُنیا کر تیٲری یا رسول۔ پاس للہ دوزخی یا رسول۔ پاس للہ دوٚپُس، یا رسول اللہ، چھُس بہٕ پیاران، تور کر واتٮ۪م مےٚ ناد، چھُس بہٕ پیاران، تور کر واتٮ۪م مےٚ ناد۔ یا رسول اللہ، یا رسول اللہ، چھُس بہٕ پیاران، تور کر واتٮ۪م مےٚ ناد۔ یا رسول اللہ، چھُس بہٕ پیاران، تور کر واتٮ۪م مےٚ ناد۔ دۄہ مےٚ لوسُم پیٲرۍ پیٲرۍ یا رسول۔ دۄہ مےٚ لوسُم پیٲرۍ پیٲرۍ یا رسول۔ دیٖن دُنیا کر حض یٲری یا رسول۔ پاس للہ یا رسول۔ طبیبو میانہِ حال چھے خبر۔ طبیبو سانہِ حال چھے خبر۔ دوٚپُس، یا رسول اللہ، طبیبو سانہِ حال چھے خبر۔ واے چھے ژےٚ میٲنی رازدٲری یا رسول۔ چھے ژےٚ سٲنی یا رسول اللہ۔ چھے یُس سٔنِتھ گوٚو عاشقا گوٚو أنٛدری۔ یُس سٔنِتھ گوٚو عاشقا، یا رسول اللہ، گوٚو أنٛدری۔ یُس سٔنِتھ گوٚو عاشقا، اَسہِ عطا کر سۄے بیمٲری، یا رسول، اَسہِ عطا کر سۄے بیمٲری، یا رسول، دیٖن دُنیا کر تیٲری، یا رسول پاک۔ یا رسول اللہ، گوٚر بنووُم روح سۭتۍ چشمن رکاب۔ یا رسول اللہ، گوٚر بنووُم روح سۭتۍ چشمن رکاب۔ ہانین سوٗز سۄے سوٲری، یا رسول، عاشقن سوٗز سۄے سوٲری، یا رسول، اَسہِ عاشقن سوٗز سۄے سوٲری، یا رسول، دیٖن دُنیا کر تیٲری، یا رسول پاک، بوزٲری، یا رسول پاک، بوزٲری، یا رسول۔ یا اللہ، سٲنۍ عرضی قبوٗل۔ اللہ، سٲنۍ یہِ آہوزٲری قبوٗل۔ یا اللہ، یہِ کینٛژھا اَتھ نعتِ شریفس اندر اَسہِ منقبت کوٚر در دربارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یہِ کینٛژھا اَسہِ عرضی کٔر اَتھ نعتِ شریفس اندر در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، سٲنۍ عرضی کر قبوٗل۔ یا اللہ، سون منٛگُن کر قبوٗل۔ یا اللہ، کرنا سون نبی سون منٛگُن قبوٗل۔ یا اللہ، کرنا سون نبی سٲنۍ عرضی قبوٗل۔ یا رسول اللہ، کرکھنا سٲنۍ عرضی قبوٗل۔ یا اللہ، کرکھنا سٲنۍ عرضی قبوٗل۔ یا اللہ، کرکھنا سٲنۍ عرضی قبوٗل۔ یا اللہ، کر تہٕ سون منٛگُن قبوٗل۔ یا اللہ، یُس یتھ جماعتس اندر بیمار، تٔمِس شفا۔ یِم سانٮ۪ن گرن منٛز در بستر بیمار، لا علاج گٔمٕتۍ، دُنہِکیو دادیو کٔرمٕتۍ لا علاج۔ یا اللہ، ژٕ چھُکھ طبیبن ہُنٛد طبیب، از بخش تِمن مریضن تہِ شفا۔ از بخش لا علاج بیمارن شفا، لا علاج مریضن شفا۔ یا اللہ، کرُکھ پننہِ شفا خانن منٛز شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُکھ عطا۔ یا اللہ، یِم بے اولاد، تِمن سوز نیک اولاد۔ یا اللہ، یِمن یۄس یہِ عرضی چھِ چانہِ دربار، یا اللہ، تِمن کر تہِ عطا۔ یا اللہ، ییٚمِس یہِ حاجت چھُ، یا اللہ، تٔمِس کر تہِ قبوٗل۔ یا اللہ، سٲنۍ حاجت کر قبوٗل، سٲنۍ مطالب کر روا۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ اللہ تعالیٰ ہس کُن أسۍ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن سانہِ زندگی اندر بیٚیہِ تہِ اَکہِ پھِرِ اوس یہِ عظیٖم رٮ۪تھ تھوٚومُت، یُس یہِ ماہِ شعبان المعظم، یُس وٕنکٮ۪ن اَسہِ برونٛہہ کَنہِ چھُ اور یَتھ رٮ۪تَس اندر أسۍ پنٕنۍ زندگی چھِ گُزاران۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض تُہنٛدِس خدمتس اندر، یِم چھِ متواتر، ترٛےٚ رٮ۪تھ متواتر۔ اکھ گوٚو ماہ رجب، یتھ ربن فرمو رجب شہر اللہ، یتھ فرمو رسول اللہ صلی اللہ علیہ وسلم رجب شہر اللہ۔ یُس ماہ رجب چھُ، یہِ چھُ رب سُنٛد رٮ۪تھ۔ شعبان منی، یُس ماہ شعبان چھُ، یہِ چھُ میون رٮ۪تھ۔ کُس فرماوان؟ محمد رسول اللہ۔ ورمضان شہر من امتی، یُس ماہ رمضان چھُ، یہِ چھُ میانٮ۪ن اُمتین ہُنٛد۔ تہٕ یِم چھِ ترٛٮ۪شوَے متواتر، کنٹینیوسلی، یِم کنٹینیو پکان چھِ یِم ترٛےٚ رٮ۪تھ۔ اکھ رٮ۪تھ گُزریو، اکھ چھُ اَسہِ برونٛہہ کنہِ گُزران تہٕ بیٛاکھ چھُ یِنہٕ وول انشاءاللہ الرحمن ماہ رمضان المبارک۔ اللہ تعالیٰ سُنٛد کرو دعا، اَسہِ واتنٲیِن ماہ رمضانس تام بصحت سلامت۔ صحیح سلامت واتنٲیِن ماہ رمضانس تام اور اَسہِ دِیِن ماہ رمضانس منٛز عبادت تہٕ ریاضت کرنُک۔ آمین یا رب العالمین۔ تہٕ معزز سامعین، آز چونکہ پٔتِم یِم موضوعات چلان ٲسۍ، تِم واتنٲے مےٚ تھوڑا بہت أکِس مقامس تام۔ بیٚیہِ تہِ روزن تِم کنٹینیو، تِکیٛازِ واریاہ مسلہٕ مسٲیِل چھِ، یِمن پٮ۪ٹھ تھوڑا اَسہِ پانہٕ ؤنۍ اختلاف چھُ۔ تَتھ پٮ۪ٹھ کَرٕ بہٕ کوٗشِش انشاءاللہ، مگر آز مخصوٗص ایام یِم چھِ، مخصوٗص رٮ۪تھ یِم چھِ، کوٗشِش کَرو یِمن رٮ۪تن ہٕنٛدِس فضیلتس متعلق، یِمن رٮ۪تن ہٕنٛدِس عبادتس متعلق تہِ کَرو کینٛہہ بیان، تاکہِ لُکھ روزن نہٕ غٲفِل کِہیٖنۍ تہِ۔ یِم عقاید سمجھنس سۭتۍ سۭتۍ وٕچھو أسۍ اعمال تہِ، کتھ رٮ۪تس منٛز کۄس اعمال کۭژاہ فضیلت چھِ تھاوان، ہاں؟ تِکیٛازِ یہِ خصوٗصیت چھِنہٕ أسۍ وَنان کینٛہہ، یہِ خصوٗصیت فرمو جناب محمد عربی۔ گۄڈٕنیتھ کَرٕ بہٕ یہِ اشکال اکھ دوٗر۔ کینٛہہ دوست چھِ سوال کران، دَپان، ساری راتھ یلے چھِ، سٲری رٮ۪تھٕے چھِ یلے، کُنہِ تہِ رٮ۪تس اندر پابندی چھنہٕ عبادت۔ اللہ تعالیٰ ہس ہٮ۪کو منٛگہٕ منٛگ کٔرِتھ کُنہِ تہِ رٮ۪تس اندر، کُنہِ تہِ دۄہس اندر۔ اور یُس مخصوٗص کانٛہہ تٲریٖخ گنٛڈُن چھُ، مخصوٗص کانٛہہ تٲریٖخ گنٛڈُن چھُ، اتھ منٛز کیٛاہ مقصد چھُ؟ یِم سا چھُنہٕ جٲیز، یعنی مخصوٗص اکھ دۄہ انتظارس روزُن ؤریس، اکھ راتھ چھِ یِنہٕ واجِنۍ ماہ شعبانٕچ 15ہِم راتھ، چھَنہ مثلاً، یا شب قدر چھِ یِنہٕ واجِنۍ، یا کانٛہہ تٲریٖخ یُس أسۍ مطلب متعین چھِ کانٛہہ تٲریٖخ کران، یِم سا چھُنہٕ اسلامس اندر ٹھیٖک، اتھ چھَنہٕ کٕہٕنۍ تہِ شرعی حیثیت۔ لہذا پزِ اَسہِ یۄس عمل أسۍ کوٗشِش چھِ کران ماہ شعبان چہِ 15ہِمہِ رٲژ، یعنی شب برٲژ اندر کرنٕچ، یۄس أسۍ کوٗشِش چھِ کران، توبہٕ پرو، استغفار پرو، نعت و مناقبت پرو، یعنی عرضی کرو در دربارِ ذاتِ ذوالجلال حضرت اللہ، پننٮ۪ن گۄنہن منٛگو معٲفی، تہٕ اکے دۄہ کیٛازِ؟ یہِ ہیٚکہِ کُنہِ تہِ رٲژ ٲسِتھ۔ تہٕ تِمن دوستن چھُس بہٕ سوال، گُزٲرِش کران، یُتُے یوت، یہِ چھُنہٕ خصوٗصیت اگر مےٚ آسہِ ؤنمٕژ، دَپہٕ ہا میون وَنُن، بہٕ چھُس نہٕ حُجت کینٛہہ، یہِ خصوٗصیت فرمو جناب محمد رسول اللہ۔ تیٚلہِ دیٖتن تِم أکِس سوالس جواب، اگر سٲری رٮ۪تھ رۄبنٕے بنٲے، سٲری دۄہ بنٲے کٔمۍ؟ سٲری رٮ۪تھ تہِ دِتۍ رۄبن، مگر کیٛازِ فرمو رسول کریم صلی اللہ علیہ وسلمو أکِس رٮ۪تس مُتعلق رجب شہر اللہ؟ ماہ رجب چھُ کٔمۍ سُنٛد رٮ۪تھ؟ سٲری رٮ۪تھ چھِنہ خداے سٕنٛدۍ۔ آسمان تہٕ زٔمیٖن چھُنہ رۄب سُنٛد؟ تمام کائنات، نباتات، جمادات، یِم تہِ مخلوقات یِمن کائناتن منٛز لسان تہٕ وسان چھِ، یِم سٲری مخلوقات چھِنہ رۄب سٕنٛدی؟ مگر أکِس رٮ۪تس فرمو رۄبِ کائناتن، یعنی 12 رٮ۪تھ دِتۍ رۄبن، یُس ؤری چھُ، 12 رٮ۪تھ، 12 رٮ۪تو منٛز فرمو خصوٗصیت رسول کریم صلی اللہ علیہ وسلم فرمو رجب شہر اللہ۔ گوٚو یہِ خصوٗصیت فرمو نا رسول کریم صلی اللہ علیہ وسلم پانے۔ نتہٕ فرمایہِ نبی پاک صلی اللہ علیہ وسلم، یِم تہِ رٮ۪تھ چھِ، تِم چھِ رۄب سٕنٛدۍ۔ چھِ تِم رۄب سٕنٛدۍ؟ چھِنہ سٲری دۄہ رۄب سٕنٛدۍ، سٲری رٮ۪تھ رۄب سٕنٛدۍ۔ مگر خصوٗصیت فرمٲوٕکھ، مخصوٗص فرمووُکھ اکھ رٮ۪تھ۔ گوٚو ییٚلہِ مخصوٗص کوٚر رسول اللہ صلی اللہ علیہ وسلم، یہِ فرمان چھُ رسول کریٖمن ہُنٛد، رجب شہر اللہ، اتھ گژھِ خصوٗصیت تیٚلہِ تمام رٮ۪تو کھۄتہٕ الگ آسٕنۍ۔ چھےٚ نا؟ گژھِ نا آسٕنۍ۔ گوٚو یہِ خصوٗصیت ؤنۍ نہٕ ژےٚ تہٕ مےٚ کینٛہہ۔ یہِ خصوٗصیت کٔر بیان جناب محمد صلی اللہ علیہ وسلم۔ اور یِتھے پٲٹھۍ سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا یا باقی صحابہ کرام، یِمو وقتہٕ وقتہٕ حضوٗرن ہٕنٛز عمل کٔر بیان۔ یعنی راتس منٛز سا وٕچھ اَسہِ اَکہِ دۄہ نبی پاک صلی اللہ علیہ وسلم، یِم ٲسۍ نماز ادا کران۔ یہِ اوس کنٹینیو معمول حضوٗرن ہُنٛد، اوس نا؟ مگر اکھ حدیث چھُ، اکھ روایت چھِ سۄ تہِ، یتھ منٛز عائشہ صدیقہ، برونٛہہ کُن بوزو أسۍ انشاءاللہ، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ کران بیان، مےٚ ہسا وٕچھ رسول اللہ صلی اللہ علیہ وسلم عبادت کران راتس، بہٕ گٔیَس بیدار اور نبی پاک صلی اللہ علیہ وسلم فرمو مےٚ، حدیث کرو برونٛہہ کُن کمپلیٹ بیان، تِمو کٔر ییٚتٮ۪ن وضاحت موٗجوٗبن۔ نبی پاک صلی اللہ علیہ وسلم فرمو مےٚ، ژےٚ چھے نا معلوم آز کۄس راتھ چھِ؟ آز چھِ ماہِ شعبانٕچ 15ہِم۔ گوٚو، یہِ خصوٗصیت کٔمۍ کٔر بیان؟ جناب محمد صلی اللہ علیہ وسلم۔ لہذا أسۍ ہٮ۪کو کُنہِ تہِ ساتہٕ عبادت کٔرِتھ اور ہر ساتہٕ چھِ اللہ تعالیٰ سٕنٛز رحمت وسیع۔ اللہ تعالیٰ چھُ یژھان کہِ بندٕ گژھِ مےٚ کُن یُن، یہِ منٛگِن مےٚ، بہٕ کرس معاف۔ یہِ منٛگِن مےٚ، بہٕ کرس معاف۔ یہِ چھُ ہر رٲژ اللہ تعالیٰ سُنٛد طریٖقے مُبارک۔ ہر رٲژ، ہر رٲژ چھُ اللہ تعالیٰ ترٛٮ۪ن آب دِوان۔ مگر یتھ رٲژ فرموو خصوٗصی، اور أسۍ کرو تمام رٲژن عبادت انشاءاللہ، اور یہِ خصوٗصی یۄس راتھ آیہِ قرار دِنہٕ، یہِ تہِ گٔژھ نہٕ اَسہِ اتھٕ گژھٕنۍ، یہِ تہِ گٔژھ نہٕ مِس گژھٕنۍ، اتھ تہِ کرو عبادت۔ تِکیازِ مقصد چھُ اتھ منٛز یُتُے یوت، اسہِ ما چھُ مقصد کانٛہہ شخص بیٚہہِ مسجد منٛز راتس کرِ عبادت، أمِس ما چھُ مقصد یہِ ٹھہرایہِ خدایس شریٖک، أمِس ما چھُ کانٛہہ مقصد، أمِس چھُ مقصد یُتُے یوت، بہٕ منناون پنُن خدا۔ بہٕ مٲنراون پنُن خدا، یُس خدا مےٚ وُچھمُت چھُ، یُس مےٚ مٔشروومُت چھُ، یُس مےٚ میانہِ بد عملی سببہٕ، یُس خدا مےٚ ناراض چھُ گوٚمُت، از کرس توبہٕ، از منٛگہٕ بہٕ اللہ تعالیٰ ہس، از کرِ معاف۔ یہِ چھُ رُت مقصد، یہِ چھُ نیک مقصد، لہذا یہِ مقصد گوٚژھ نہٕ اَسہِ مِس گژھُن انشاءاللہ۔ اور یِمو خصوٗصی دۄہن، خصوٗصی رٮ۪تن منٛز چھُ یہِ رٮ۪تھ اکھ، یتھ ونان چھِ ماہِ شعبان۔ اور ماہِ شعبانس اندر چھِ عظیٖم، بلکہِ ماہِ شعبان چھُ سورُے عظیٖم۔ اور یتھ ماہِ شعبانس تہٕ ماہِ رمضانس مُتعلق چھِ حضوٗرن ہُنٛد طریٖقے مُبارک، رسول اللہ صلی اللہ علیہ وسلم ہُنٛد طریٖقے مُبارک۔ فرماوان، کُنہِ تہِ رٮ۪تس ٲسۍ نہٕ کنٹِنیو، اسہِ نہ چھُنہٕ زٕہٕنۍ تہِ دۄن رٮ۪تن کنٹِنیو وٕچھمُت روزدار روزان رسول اللہ صلی اللہ علیہ وسلم۔ کُنے رٮ۪تس ٲسۍ نہٕ کنٹِنیو روزان روزدار رسول اللہ صلی اللہ علیہ وسلم، الا شعبان و رمضان، بغیر ماہِ شعبان تہٕ، یعنی زٕہٕنۍ تہِ ٲسۍ نہٕ تِم زٕ رٮ۪تھ یِوان کنٹِنیو، یِمن کنٹِنیو روزِ ہا روزدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یُتھُے ماہِ رمضان تہٕ ماہِ شعبان اوس، ماہِ شعبان تہٕ ماہِ رمضان اوس، یِمن دۄشوٕنی رٮ۪تن ٲسۍ مُسلسل روزدار روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، کیٛاہ تام راز چھُ، کُس تام راز، کُس تام راز چھُ، یُس یِمن خصوٗصی ایامن تہٕ خصوٗصی رٮ۪تن اندر چھُ۔ لہذا أسۍ دِمو نہٕ یہِ موقعہٕ مٔشراوُن أسۍ کینٛہہ، یہِ موقعہٕ گژھِ نہٕ ضایع گژھُن اَسہِ کینٛہہ، یہِ موقعہٕ گژھن نہٕ بدعتن خرافاتن منٛز گُزرٕنۍ کینٛہہ، یِم موقعہٕ، یِم خصوٗصی موقعہٕ تہِ گژھن نہٕ گُزرٕنۍ اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز۔ توبہٕ تہٕ استغفارس منٛز، ذِکر تہٕ اذکارس منٛز، سجدن تہٕ رکوعن منٛز گژھن یِم خاص موقعہٕ تہِ تہٕ عام موقعہٕ تہِ گُزرٕنۍ انشاءاللہ۔ تہٕ معزز سامعین و ناظرین، اتھ ضمنس اندر کٔر مےٚ کینٛہہ آیہِ مبارکہ تُہنٛدِس خدمتس اندر عرض، تلاوت۔ اللہ تعالیٰ کرن بیان حامیم۔ حامیم، حامیم دٔپِتھ گٔے تِمے حروف مقطعات یِمن أسۍ ونان چھِ۔ حروف مقطعات، یِمن ہُنٛد معنی زانہِ خدا، بیٚیہِ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ کٲنٛسہِ مُفسرن چھُنہٕ یِمن حروف مقطعاتن کوٚرمُت کانٛہہ تفسیٖر، کانٛہہ ترجم۔ تفسیٖر گٔیے دوٗر کتھ، ترجم تہِ آو نہٕ یِمن کرنہٕ کینٛہہ۔ یِم چھِ حروف مقطعات، یِم چھِ راز خدایس درمیان، خدایس تہٕ رسول خدا صلی اللہ علیہ وسلم درمیان۔ والکتاب المبین۔ اسہِ ہسا چھُ قسم ییٚمہِ قرآن مجید، یُس قرآن مجید اسہِ نٲزِل کوٚر۔ انا انزلناہ فی لیلۃ مبارکۃ انا کنا منذرین۔ یُس قرآن مجید اسہِ نٲزِل کوٚر مبارک رٲژ اندر۔ ییٚمہِ قرآن مجیدُک قسم چھُ رۄب ہاوان، اللہ تعالیٰ گۄڈٕ اَمہِ کُے پس منظر کران بیان، اَمہِ چی وضاحت کران برونٛہہ کُن۔ سُہ قرآن مجید، یُس قرآن مجید اسہِ مبارک رٲژن اندر نٲزِل کوٚر۔ اور اتھ ییٚلہِ أسۍ تفسیٖر پرو، اتھ چھِ مُفسرن ہٕنٛز زٕ جمٲژ۔ مختصرٕے ونہٕ بہٕ، زیادٕ چھُنہٕ مےٚ گژھُن زیچھِ گژھُن کینٛہہ۔ کینٛہہ چھِ فرماوان، اَمہِ اندرٕ چھُ مُراد سۄے راتھ، یتھ رٲژ قرآنن ووٚن لیلۃ القدر۔ لیلۃ القدر۔ یہِ چھُ اکھ، کینٛہہ مُفسر۔ تہٕ کینٛہہ مُفسر چھِ فرماوان، امہِ رٲژ اندر چھُ مُراد ماہِ شعبانٕچ 15ہِم راتھ۔ ماہِ شعبانٕچ 15ہِم راتھ۔ بہٕ ونہٕ نہٕ مُفسرن ہُنٛد ناو کِہیٖنۍ، البتہ یُتُے یوت ونہٕ بہٕ، یُتُے یوت، تِکیٛازِ زیادٕ زیچھِ اوس نہٕ گژھُن مےٚ کِہیٖنۍ۔ اگر بہٕ تفسیٖرن ہٕنٛز لاگہٕ کتھ کرٕنۍ، کٔمۍ مُفسرن کیٛاہ لیوٚکھ، کِتھ پٲٹھۍ، تیٚلہِ گژھو زیچھِ گژھُن۔ یہِ ٹایم چھُ کم، وٕنکیٚن چھُ اَسہِ مقصد کہِ یہِ راتھ کۭژاہ، یہِ دۄہ، یِم ایام تہٕ یہِ راتھ کۭژاہ عظیٖم راتھ چھِ، اَسہِ کۭژاہ پزِ اتھ اندر عبادت کرٕنۍ۔ یۄس جماعت، امہِ منٛز چھُنہٕ یِوان مُراد ماہِ شعبانٕچ 15ہِم رات، یعنی یتھ رٲژ اندر اللہ تعالیٰ ہن قرآن مجید نٲزِل کوٚر، مُبارک رٲژن اندر کوٚر نٲزِل، مگر تِمو منٛز چھِ اکھ رات سۄ یۄس ماہِ شعبانٕچ 15ہِم رات چھےٚ، یتھ ونان چھِ شبِ برات، یتھ ونان چھِ۔ اتھ ییٚلہِ مُفسِرن ہُنٛد ونو، کٔمۍ کٔمۍ مُفسِرن ووٚن، کٔمِس کٔمِس مُفسِر سُنٛد چھُ یہِ قول، تِمو منٛز چھُ گۄڈٕنیُک سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ یہِ چھُ صحابی رسول۔ أمِس فرموو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ مُفسِرِ قرآن۔ تفسیر ابن عباس چھُ وٕنکیٚنس موجود۔ یتھ مختلف مکاتب فکرو تہِ چھُ ترجمہٕ کوٚرمُت، چونکہ عربیس اندر چھُ تِمو تفسیر کوٚرمُت بیان، مگر ترجمہٕ چھُ وٕنکیٚن آمُت اردوس اندر تہِ کرنہٕ یا باقین زبانن اندر تہِ کرنہٕ۔ تہٕ سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما تہِ چھُ ییٚمہِ کتھِ ہُنٛد قٲیِل کہِ یۄس یہِ یتھ مُتعلق رۄب فرماوان، لیلۃ مبارکۃ، یہِ یُس قرآن مجید اَسہِ مُبارک رٲژن اندر نٲزِل کوٚر، تِمن راتن اندر چھُ مُراد ماہِ شعبانٕچ 15ہِم رات۔ امیُک کُس چھُ قٲیِل؟ یہِ تفسیر کٔمۍ چھُ کوٚرمُت؟ سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما۔ یہِ صحابی رسول چھُ۔ اور أمِس چھُ رسول کریم صلی اللہ علیہ وسلم فرمومُت، یہِ چھُ مُفسِرِ قرآن۔ بہرحال، گوٚو، اَمہِ آیتہِ کہِ تفسیر کہِ حوالہٕ چھُ یہِ کَتھ۔ تفسیر کہِ حوالہٕ اگر أسۍ کَتھ کَرو، تیٚلہِ تہِ چھُ مُراد یِہوٚے راتھ۔ اور ییٚلہِ پَتہٕ تِم متواتر تِم احادیث أسۍ وٕچھو، یِم بارہا تۄہہِ بوٗزمٕتۍ تہِ آسن، یِم یتھ رٮ۪تس اندر مخصوص کٔرۍ بیان رسول اللہ صلی اللہ علیہ وسلم، تہٕ تمہِ پتہٕ خصوصی طور آیہِ اتھ 15ہِمہِ رٲژ، یۄس ماہِ شعبانٕچ نصف شعبان یتھ ونان چھِ، نصف شعبانٕچ راتھ یۄس چھِ، 15ہِمہِ شعبانٕچ راتھ۔ دۄہ آسہِ 14ہِم تٲریٖخ، اسلٲمی تٲریٖخ، اسلٲمی 14ہِم شعبان، امہِ پتہٕ ییٚلہِ راتھ یی، 14ہِمہِ دۄہُک آفتاب ییٚلہِ غروب گژھِ، 14ہِمہِ تٲریٖخُک ییٚلہِ آفتاب گژھِ غروب، ژٔنٛدٕر نیرِ کمیُک؟ 15ہِمہِ تٲریٖخُک۔ تِکیٛازِ غروب ییٚلہِ آفتاب چھُ گژھان، امہِ پتہٕ چھِ أسۍ ژٔنٛدٕر نیران۔ چھُنہ ژٔنٛدٕر نیران بیٚیہِ کہِ دۄہُک، بیٚیہِ کہِ تٲریٖخُک ژٔنٛدٕر نیران۔ 15ہِمہِ شعبانُک ژٔنٛدٕر یا نیران چھُ، یہِ راتھ چھِ گژھان شروع۔ اور اتھ رٲژ متعلق چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، اذا كانت ليلة النصف من شعبان فقوموا ليلها وصوموا يومها۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یُتھُے 14ہِمہِ تٲریٖخُک، 14ہِمہِ شعبانُک یُتھُے آفتاب چھُ غروب گژھان، 15ہِمہِ شعبانُک ژٔنٛدٕر چھُ نیران، فرماوان اللہ تبارک، اذا كانت ليلة النصف من شعبان، یُتھُے سٹارٹ چھُ گژھان یہِ نصف شعبانٕچ راتھ چھُ شروع گژھان، فرماوان، فقوموا ليلها وصوموا يومها۔ فرماوان، یُتھُے یہِ راتھ چھُ شروع گژھان، یُس اتھ رٲژ منٛز عبادت کرِ، فقوموا ليلها، یُس اتھ رٲژ منٛز قیام کرِ، یُس اتھ رٲژ منٛز عبادت کرِ، یُس یہِ راتھ گُزارِ سجدن رکوعن دعا اذکارس اندر، یُس منٛگہٕ منٛگہٕ کرِ اتھ رٲژ، فرماوان، امہِ پتہٕ ییٚلہِ بیٛاکھ دۄہ یِیہِ، ییٚلہِ فجر پھلہِ، ییٚلہِ فجر پھلہِ، امہِ پتہٕ یُس دۄہ یِیہِ، فصوموا يومها، یُس یہِ دۄہ یِیہِ، اتھ دۄہس روزِ روزدار۔ راتس کرِ شب، امہِ پتہٕ یُس دۄہ یِیہِ، یُس وۄنۍ 15ہِم دۄہ آسہِ، گۄڈٕ چھِ یِوان راتھ، تمہِ پتہٕ چھُ یِوان دۄہ۔ کالہٕ چھِ 15ہِمہِ دۄہٕچ راتھ، 15ہِم شب۔ ییٚلہِ وۄنۍ دۄہ یِیہِ، یُتھُے فجر پھلہِ، فجر پھلنہٕ برونٛہہ کھیٚیہِ سحری، سحری کھیٚیہِ، یُس یہِ دۄہ یِیہِ وۄنۍ، اتھ روزِ روزدار، برابر روزِ روزدار، آفتاب لوسنس تام روزِ روزدار۔ فإن الله تبارك وتعالى، تِکیٛازِ بے شک اللہ تبارک و تعالیٰ، فإن الله تبارك وتعالى ينزل فيها لغروب الشمس إلى السماء الدنيا۔ تِکیٛازِ یُس یہِ 15ہِمہِ شعبانٕچ راتھ چھِ، یُتھُے یہِ شروع اللہ تبارک و تعالیٰ چھُ نٲزِل گژھان گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ نٲزِل گژھان، گۄڈٕ چھُ کران بیان رسول اللہ۔ یُتھُے یہِ 15 شعبانٕچ راتھ چھےٚ یِوان، یُس ہسا اتھ منٛز راتس روزِ قیامس منٛز، شبِ بیدٲری اندر، یُس وۄنۍ امہِ پتہٕ دۄہ یی، تتھ روزِ روزدار۔ یاد تھٲیزیو، یُس یہِ راتھ اور امہِ پتہٕ یہِ دۄہ چھُ، راتھ یُتھُے شروع چھُ گژھان، یُتھُے آفتاب چھُ لوسان، راتھ چھُ گژھان شروع، اللہ تعالیٰ چھُ نٲزِل گژھان گۄڈٕنِکِس آسمانس پٮ۪ٹھ پننِس شانس مطابق، پننِس شانس مطابق، یس رۄبس پنٕنۍ شان چھِ۔ اللہ تعالیٰ چھُنہٕ ہر کُنہِ جایہِ حٲضِر۔ اللہ تعالیٰ چھُنہٕ ہر کُنہِ جایہِ حٲضِر۔ مگر رسول اللہ فرماوان، امہِ رٲژ چھُ اللہ تعالیٰ گۄڈٕنِکِس آسمانس پٮ۪ٹھ وسان۔ یعنی تہِ معنی گوٚو یہِ، اللہ تعالیٰ چھُ تۄہہِ قریب، مگر یُتھُے یہِ ماہِ شعبانٕچ راتھ چھِنہ یِوان، یہِ چھُ تۄہہِ امہِ کھۄتہٕ زیادٕ قریب گژھان۔ یوٗتاہ قریب ٲسِتھ، رۄب چھُنہ قریب۔ کانٛہہ ما دَپہِ شاید تیُتھ کال چھُ اللہ تعالیٰ آسان سٔتمِس آسمانس پٮ۪ٹھ یا عرشِ مجیدس پٮ۪ٹھ، امہِ دۄہ چھُ وسان۔ دوٗر نہ چھُنہٕ رۄب اَسہِ نِش، رۄب چھُ اَسہِ نزدیٖک، رۄب چھُ اَسہِ قریب، رۄب چھُ سانہِ حالہٕ نِش باخبر۔ رۄب چھُ باخبر سانیو دِل کیو ارادو نِش۔ رۄب چھُ اَسہِ نزدیٖک۔ اگر أسۍ لَتہِ لَتہِ تہِ رۄبَس منٛگو نا، تہِ تہِ چھُ رۄب بوزان۔ بَڑِ بَڑِ منٛگوس، تہِ تہِ چھُ بوزان۔ مگر یہِ بیان کرُن، حضوٗرن یہِ فرمان مُقدس، فإن الله تبارك وتعالى ينزل لغروب الشمس إلى السماء الدنيا۔ یُس یہِ دُنیاہُک آسمان چھُنا، اَتھ پٮ۪ٹھ چھُ نٲزِل گژھان اَمہِ رٲژ ذاتِ ذوالجلال حضرت اللہ۔ یہِ معنی کیٛاہ گوٚو؟ یہِ معنی گوٚو یی، رۄب چھُ اَسہِ ساروی کھۄتہٕ زیادٕ قریب، رۄب چھُ اَسہِ نزدیٖک، رۄب چھُ سانیو ارادو نِش باخبر، خبردار، زانان سورُے۔ مگر یُتھُے یہِ راتھ چھو نا یِوان، پننِس ذہنس اندر تھٲیزیو، امہِ دۄہ چھُو اللہ تعالیٰ زیادٕ آسان تۄہہِ نزدیٖک۔ دوٚیمِس صوٗرتس اندر وٕچھو ییٚمہِ آیہِ اللہ تعالیٰ سٕنٛز رحمت چھو وسیع۔ ییٚمہِ ساتہٕ تہِ گۄناہ گار منٛگٮ۪س نا، گۄناہ گار سُنٛد دُعا نہ کرِ نہٕ رد۔ ہر کٲنٛسہِ ہُنٛد دُعا، یُس تہِ دُعا دِل چہِ گہرٲیی سان، دِل کہِ اُمید سان، اعتقاد سان، یقین سان، یُس تہِ دُعا کُنہِ تہِ ساتہٕ منٛگہِ، سُہ دُعا چھُ قبوٗل کران ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ رحمت چھِ وسیع ہر ساتہٕ، مگر یُتھُے یہِ ماہِ شعبانٕچ راتھ چھِ یِوان، اللہ تعالیٰ سٕنٛز رحمت چھِ اَمہِ کھۄتہٕ تہِ زیادٕ وسیع گژھان۔ تی فرماوان برونٛہہ کُن، فرماوان، فیقول، یُتھُے رۄب چھُ نزدیٖک تۄہہِ یِوان، یُتھُے رۄب سُنٛد رحمت چھُ اَمیُک یوٗتاہ نزدیٖک آلریڈی تۄہہِ رۄب سُنٛد رحمت چھُ، رۄب چھُ اَمہِ کھۄتہٕ زیادٕ چھُ نزدیٖک یِوان تَمہِ رٲژ، ییٚلہِ 14 شعبانُک آفتاب چھُ غروب گژھان تہٕ 15 ژٔنٛدٕر چھُ نیران، اَمہِ رٲژ چھُ اللہ تعالیٰ تۄہہِ اَمہِ کھۄتہٕ تہِ زیادٕ قریٖب گژھان۔ کیٛاہ چھُ فرماوان؟ فیقول، رۄب چھُ کران بیان، رۄب چھُ فرماوان، رۄب چھُ تۄہہِ ناد دِوان، رۄب چھُ تۄہہِ اعلان کران، اے میانیو بندو، فیقول، الا من مستغفر فاغفر له۔ اللہ تعالیٰ چھُ تۄہہِ اعلان کران، اے میانیو بندو، الا من مستغفر، چھا کانٛہہ مغفرت منگن وول، آزا کرس بہٕ مغفرت۔ یا اللہ کرم یا جماعت۔ یا اللہ کرم یا جماعت۔ الا من مسترزق فارزقه۔ چھا کانٛہہ تۄہہِ منٛز رزق ژھانڈن وول؟ آز کرس بہٕ رزق تہِ عطا، آز کرس بہٕ رزقس تہِ وُسعت۔ یا اللہ کرکھ نا سٲنِس رزقس وُسعت۔ یا اللہ سوزکھ نا بے روزگار رُت روزگار۔ یا اللہ کرکھ نا بے روزگار ہٕنٛز عرضی دستیاب۔ یا اللہ کرکھ نا بے روزگار ہٕنٛز عرضی دستیاب۔ آمین یا رب العالمین۔ الا من مبتلی فعافی۔ چھا کانٛہہ تۄہہِ منٛز سُہ یُس کُنہِ غمس منٛز مبتلا آسہِ؟ ناد کُس دِوان؟ اعلان کُس کران؟ اکھ تۄہہِ منٛز کانٛہہ۔ الا من مبتلی، چھا تۄہہِ منٛز کانٛہہ یُس کُنہِ غمس منٛز مبتلا آسہِ؟ چھا تۄہہِ منٛز کانٛہہ بٮ۪مار یُس کُنہِ دٲدِس منٛز مبتلا آسہِ؟ چھا یا تۄہہِ منٛز کانٛہہ تہِ غم وول یُس کُنہِ غمس منٛز مبتلا چھُ، بہٕ ہا کرنس تمہِ غم منٛز آزاد۔ یا اللہ، کرکھ نا یہِ جماعت آزاد۔ یا اللہ، کرکھ نا اسہِ پننیو پننیو غمو منٛز آزاد۔ کرکھ نا اسہِ دُنیہٕکہِ غم منٛز آزاد۔ کرکھ نا اسہِ قبرِ ہٕنٛدِ غم منٛز آزاد۔ کرکھ نا اسہِ آخرت کیو تمام غمو منٛز آزاد۔ آمین یا رب العالمین۔ تہٕ معزز سامعین و ناظرین، یہِ کرن بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر میانیو امتیو، اے مغفرت ژھانڈن والیو، اے مغفرت کیو طلبگارو، اے رزق ژھانڈن والیو، اے دادٮ۪ن منٛز غمگیٖنو، ولا از منٛگِو ربس، از کَرِو اللہ تعالیٰ یِمو تمام پریشٲنیو منٛز آزاد۔ مگر یہِ نہ چھُنہٕ کُنہِ مخصوٗص وقتس اندر کینٛہہ، یہِ نہ چھُنہٕ کُنہِ مخصوٗص گھنٹس اندر کینٛہہ، یہِ نہ چھُنہٕ کُنہِ مخصوٗص پہرس اندر کینٛہہ۔ علیٰ کذا، علیٰ کذا، حتیٰ یطلع الفجر۔ یہِ اللہ تعالیٰ سُنٛد اعلان کرُن، بندن ژھاران حض رب سُنٛد رحمت اورے۔ فرماو، یہِ نہ چھُنہٕ 10 بجہِ پٮ۪ٹھ 12 بجن تام کینٛہہ، یہِ نہ چھُنہٕ 12 بجہِ پٮ۪ٹھ 1 بجہِ تام کینٛہہ، بلکہِ یہِ چھُ غروب شمس پٮ۪ٹھ، آفتاب لوسنہٕ پٮ۪ٹھ طلوع فجرس تام برابر۔ اکھ دوا اوس اَسہِ بنیومُت اَتہِ کینٛژن دۄہن اندر۔ دوٚپُن، تۄہہِ آسہِ یہِ، دپان ٲسۍ، یُس یہِ ماہِ شعبانٕچ 15ہِم راتھ چھےٚ، یُس یہِ شبِ برات چھُ، یہِ چھُ 12 بجن۔ دوٚپُن، تۄہہِ آسہِ، یہِ چھُنہٕ تیٖتِس ٹایمس، یہِ چھُ 12 بجن تام۔ مگر ییٚتٮ۪ن بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرموو، حتیٰ یطلع الفجر۔ اللہ تعالیٰ چھُ ناد دِوان برابر توٚتس تام، یوٚت کال طلوع فجر چھُ گژھان۔ طلوع فجر معنی گوٚو نہٕ آفتاب کھسُن، طلوع فجر معنی گوٚو یوٚت کال فجر چھُ پھۄلان، فجر چھُ، یعنی فجرُک وقت چھُ، فجر چھُ گژھان طلوع، امہِ پتہٕ چھِ أسۍ، امہِ پتہٕ فجر نماز ادا کران، اتھ چھُ الگ ثواب، ٹھیٖک چھا؟ اوٚتام چھُ اللہ تعالیٰ سُنٛد طریٖقہٕ مبارک، امہِ راتھ اللہ تعالیٰ چھُ ناد دِوان پننٮ۪ن گۄنہگار بندن، تُہۍ یِیِو از مٔنٛگِو تہٕ بہٕ کرو عطا۔ یعنی باقین رٲژن چھُ اَسہِ گژھُن، اَسہِ چھُنہٕ راتھ کٕہٕنۍ راتھ ترٛاوٕنۍ، اَسہِ چھُ ہر رٲژ کوٗشِش کرٕنۍ، ہر رٲژ منٛگ منٛگ کرٕنۍ پننِس خۄدایس، ہر رٲژ۔ گوٚو اگر أسۍ مخصوٗص راتھ چھِ، امہِ رٲژ چھُ اللہ تعالیٰ اَسہِ اورے، رۄب سٕنٛز رحمت اَسہِ اورے یِوان۔ اے گۄناہگارو، تَلہ دروازٕ منٛز کھوٗلِو، تَلہ یہِ غفلتٕچ لیف تُلِو تھوٚد۔ تَلہ نیٖرِو یِمو خواب گاہو منٛز نٮ۪بر۔ از ہا چھُ رۄب سٕنٛز رحمت تۄہہِ ژھاران، تُہۍ یِیِو تہٕ تۄہہِ یِیہِ عطا۔ گوٚو، یہِ چھُ مخصوٗص، یِم چھِ خصوٗصی موقعہٕ۔ ہر رٲژ چھُ یہِ طریٖقہٕ مبارک رۄب سُنٛد۔ زٕہٕنۍ تہِ اللہ تعالیٰ چھُ تۄہہِ ژھاران کہِ تُہۍ ترٛٲیِو، تُہۍ ییٚلہِ یِم نرم نرم بستر ترٛٲیِو نا، تُہۍ ییٚلہِ خواب گاہ ترٛٲیِو نا، تُہۍ یِیِو میٲنِس دربارس اندر، تہٕ بہٕ کرو تۄہہِ عطا۔ ییٚمہِ چیٖزٕکۍ تُہۍ طلبگار ٲسِو، ییٚمہِ حلال چیٖزٕکۍ تُہۍ طلبگار ٲسِو، بہٕ کرو تۄہہِ عطا۔ مگر آز چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اگر باقین دۄہن تہِ یہِ حُکم چھُ، مگر 15ہمہِ رٲژ ہُنٛد چھُ اکھ مخصوٗص دۄہ مُقرر اکھ آمُت کرنہٕ۔ تُہۍ یِیِو از۔ از چھُ تۄہہِ تمام دۄہو کھۄتہٕ زیادٕ قریب رۄب سُنٛد رحمت۔ از یی تۄہہِ عطا کرنہٕ۔ ابن ماجہ شریفس اندر چھِ روایت۔ اور یِتھے پٲٹھۍ چھِ حضرت ام المؤمنین سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ فرماوان، اکہِ رٲژ گٔیَس بہٕ اکہِ دۄہ بیدار۔ اکہِ رٲژ گٔیَس بہٕ بیدار۔ مےٚ لٔبۍ نہٕ پانس نِش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اُمت چہِ ماجہِ ہُنٛد بیان۔ حضرت سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یعنی ییٚتٮ۪ن عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ باقٕے دۄہن ہٕنٛز عمل مبارک تہِ کران بیان۔ اور یِتھ پٲٹھۍ تِمن رٲژن ہٕنٛز عمل تہِ کران بیان حضوٗرن ہٕنٛز کیٛاہ ٲس۔ مگر از چھِ اکھ راتھ چھِ سۄ، اکھ روایت چھِ سۄ، یتھ اندر سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ کران بیان، بہٕ ہسا گٔیَس اکہِ رٲژ نصف رٲژ بیدار۔ مےٚ لٔبۍ نہٕ پانس نِش رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھَس برونٛہہ پہمتھ پٔچِس بہٕ۔ اتٮ۪ن وٕچھن سجدس اندر پنُن سرِ ناز ترٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبدیت کے اظہار۔ عبدیت۔ مےٚ ہسا وٕچھ، بہٕ چھُس واریاہس کالس وٕچھان، مگر اَمہِ سجدٕ پٮ۪ٹھ چھُنہٕ پنُن سرِ ناز تھوٚد تُلان محمد رسول اللہ۔ دَپان، مےٚ ہسا گوٚو خیال، اوٚتام چھُس بہٕ دوٗری وٕچھان۔ مےٚ گوٚو خیال، شاید ما چھُ أتھۍ سجدٕ کِس حالتس اندر انتقال کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ پردٕ ما چھُکھ فرمومُت یتھ کائناتس نِش رسول اللہ صلی اللہ علیہ وسلم؟ فرمان، بہٕ گٔیَس نزدیٖک، بہٕ گٔیَس نزدیٖک، مےٚ کوٚر اونٛگجہِ مبارکس کوٚر مےٚ اشارٕ، زیٖر کٔرٕم۔ رسول اللہ صلی اللہ علیہ وسلم کٔر دِژ حرکت پننِس پایہِ نازس۔ اور امہِ سۭتۍ گٔیَس بہٕ، آیَس بہٕ ہوشس اندر، مےٚ دوٚپ، آ، ییٚمہِ دُنیا چھُنہٕ انتقال کوٚرمُت رسول کریم صلی اللہ علیہ وسلمو۔ فرمان، امہِ پتہٕ نیوٗ مےٚ پنُن گوشہِ مبارک نزدیٖک، پنُن گوشہِ مقدس نیوٗم نزدیٖک نبی صٲبنِس دہانہِ مبارکس۔ فرمان، مےٚ ہسا وٕچھ دعا، اتھ سجدٕ کِس حالتس منٛز دعا کران محمد رسول اللہ۔ اور مےٚ وٕچھ خدایا، ییٚلہِ اَمہِ آیہِ ٲسۍ دعا کران رسول صلی اللہ علیہ وسلم، یِم ٲسۍ کران عرض، اے میانہِ خدایا، بہٕ چھُس نجات منٛگان چانہِ غضبہٕ نِش۔ اللہ۔ آز چھِ یِمے روایت یِوان پیش کرنہٕ۔ وٕچھِو، نبی پاک صلی اللہ علیہ وسلم ٲسۍ دَپان، خدایا، مےٚ دِ پننہِ غضبہٕ نِش نجات۔ اَمیُک معنی گوٚو، اللہ تعالیٰ اوس، نعوذ باللہ من ذالک، حاکم بدہا، نبی پاکس پٮ۪ٹھ اوس اللہ تعالیٰ گوٚمُت ناراض؟ نہ۔ یہِ اوس اُمتس عمل، یہِ اوس اُمتس ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلم۔ ہے، بہٕ ہا چھُس تیُتھ رۄب سُنٛد محبوب، ییٚلہِ تہِ اللہ تعالیٰ ہن مےٚ ناو دیُت، ییٚلہِ تہِ ہا بہٕ اللہ تعالیٰ ہن بُلووُس، اللہ تعالیٰ ہن کوٚر نہٕ القابو ورٲے مےٚ آلو، القابو ورٲے کوٚر نہٕ مےٚ نبی رۄبن آلو کینٛہہ۔ نہ گاہے ووٚنُن کُنہِ ساتہٕ یاسین، گاہے ووٚنُن کُنہِ ساتہٕ والمزمل، والمدثر۔ باقین نبیان آو وننہٕ یا عیسیٰ، یا موسیٰ، یا ادریس، یا آدم، تِمن آو ناو ؤنِتھ خطاب کرنہٕ۔ مگر نبی پاکس صلی اللہ علیہ وسلم آو نہٕ وننہٕ یا محمد، أمِس آو وننہٕ یا ایھا المزمل۔ لقب دِتِس رۄبن، تعریف کٔرِس رۄبن۔ توکُن چھُنہٕ آز وٕچھنہٕ یِوان، تِمن شانن کُن چھُنہٕ وٕچھنہٕ یِوان۔ آز چھِ یِوان تِم دُعا اننہٕ، ؤلِو فلٲنۍ جایہِ کوٚر نبی صٲبن دُعا، دوٚپُن، خدایا، خدایا، بہٕ چھُسے منٛگان ژےٚ غضبہٕ نِش نجات۔ یعنی تَمہِ أنٛدرٕ چھِ یِوان کوٗشِش کرنہٕ نبی صٲبٕنۍ شان گٹھاونٕچ۔ اور تِمن دوستن چھُس بہٕ عرض کران، میانیو عزیزو، ییٚلہِ تہِ رۄبن پننِس محبوبس آلو کوٚر، مگر القابو سۭتۍ کوٚرنس آلو، محبوبیت کہِ شانہٕ سۭتۍ کوٚرنس آلو۔ مگر ییٚلہِ نبی صٲب پننِس خدایس نِش گوٚو، نبی گوٚو نہٕ محبوب بٔنِتھ، نبی گوٚو ہر ساتہٕ بندٕ بٔنِتھ۔ تِکیازِ نبی پاک صلی اللہ علیہ وسلمن تِمو دیُت درس اُمتس، اے اُمت، اے میانہِ اُمتیو، تۄہہِ گژھِ یہِ فِکرِ ترُن، رۄب سٕنٛز ذات کیٛاہ چھےٚ، رۄب سٕنٛز بُزرگی کیٛاہ چھےٚ۔ ییٚمۍ رۄبن مےٚ ہر ساتہٕ کمہِ نظرِ وُچھ؟ محبوبیت چہِ نظرِ وُچھُم ہمیشہِ۔ القابو سۭتۍ کوٚرنس ہمیشہِ یاد۔ مگر بندگی تہِ چھُس گژھان رۄبس نِش کِتھ پٲٹھۍ؟ اکھ بندٕ بٔنِتھ۔ اکھ بندٕ بٔنِتھ۔ لہذا اے اُمتیو، اگر تُہۍ یُتھ نہ تُہۍ زانٛہہ کٲنٛسہِ پٔر 50 ؤرین نٮ۪ماز، کٲنٛسہِ پٔر 60 ؤرین نٮ۪ماز، یُتھ نہ ژےٚ پننِس عبادتس پٮ۪ٹھ غروٗر آسی گژھان، ژٕ ٲسۍ زِ تِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز گِڑگِڑاوان، تَمہِ آیہِ ٲسۍ زِ وَدان۔ یِتھ پٲٹھۍ زَن بیٚیہِ حدیثُک مفہوٗم تہِ چھُ کہِ تَمہِ آیہِ کٔرِو نہٕ پَنُن خۄدا یاد تہٕ لُکھ دَپَن یِم چھِ پاگل۔ ہستی مہ ہٲیِو، تمام ہستی ترٲیِو پتھر۔ اگر دُنیاہُک کانٛہہ آفیسر تہِ آسہِ نا، اگر دُنیاہُک کانٛہہ حج کُرسی پٮ۪ٹھ تہِ بیٚہن وول آسہِ، مگر ییٚلہِ رۄب سٕنٛدِ بارگاہہِ منٛز آسہِ نا گژھان، یہِ گژھِ گژھُن اکھ نیستی، أمِس منٛز گژھِ تیٖژاہ نیستی آسٕنۍ، اَمہِ ساتہٕ گژھِ نہٕ پنٕنۍ افسری یاد روزٕنۍ۔ یا اگر کانٛہہ وقتُک ولی تہِ آسہِ، ولی چھُ سُے، اور سُے چھُ ولی آسنس قٲبِل۔ ییٚلہِ رۄبس نِش گژھِ نا ولی تہِ، سُہ تہِ چھُ گژھان کِتھ پٲٹھۍ؟ اکھ عام بندٕ بٔنِتھ، عام بندٕ بٔنِتھ۔ اللہ تعالیٰ ہس نزدیٖک کیٛاہ چھُ أمِس بندٕ سٕنٛز شان، تہِ چھُ آسان اللہ تعالیٰ ہس تٔمِس بندس معلوٗم، اور اللہ تعالیٰ چھُ أمِس تَمی نظرِ آسان وٕچھان۔ اور توے ییٚلہِ أسۍ وٕچھو تمام اولیاء کرام، ییٚلہِ یِہُنٛد أسۍ پرو نا، ییٚلہِ یِم پننِس خۄدایس منٛگہٕ منٛگہٕ ٲسۍ کران، کَمہِ آیہِ ٲسۍ کران؟ یِم ٲسا دپان تَتہِ چھِ بٔڑۍ؟ یِم ٲسا دپان أسۍ چھِ بٔڑۍ؟ تکبر اوس نہٕ اَتہِ کینٛہہ۔ یہِ بوٚڑ ووٚن أتی کٔمۍ؟ شیطانن تٔمی یوت ووٚن، تٔمی ووٚن بہٕ چھُس بوٚڑ۔ اور تتھ پننِس پانس پانے بوٚڑ ووٚن، تتھ کیٛاہ بدلہٕ میوٗل تٔمِس؟ ییٚلہِ رۄبن کوٚرنس بیان، دوٚپنس، اے شیطان، وَن ژےٚ کیٛازِ کوٚرُتھ نہٕ سجدٕ میانہِ بارگاہہِ اندر؟ اگر میونُے حُکُم چھُ اوسُے، ژٕ کر آدم علیہ السلامس سجدٕ۔ ژےٚ کیٛازِ کوٚرُتھ نہٕ؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ أمِس سجدٕ؟ دوٚپنس، رۄبا، بہٕ کِتھ پٲٹھۍ کرٕ أمِس آدمس سجدٕ؟ بہٕ چھُس أہنٛدِ کھۄتہٕ بہتر۔ بہٕ چھُس أہنٛدِ کھۄتہٕ بہتر، تِکیٛازِ یہِ بنووتھن میٚژِ، بہٕ بنووتھس نارس۔ نار چھُنہٕ میٚژِ نِش زانٛہہ جُکیومُت۔ اور أمۍ کوٚر پنُن بجر بیان، أمۍ کوٚر پنُن تھزر بیان۔ رۄبن دوٚپنس، اگر ژےٚ اَمہِ تھزرُکُے غروٗر چھُے، اگر ژےٚ اَمہِ بجرُک غروٗر چھُے، یا اگر ژےٚ تِمن سجدن ہُنٛد غروٗر چھُے، یِم ژےٚ آسمانن منٛز کٔرمٕتۍ چھی، یا اگر ژےٚ تِمن لقبن ہُنٛد غروٗر چھُے، یا یۄس عبادت کٔرِتھ ژےٚ رۄبن لقب دیُتنَے الگ الگ، آسمانس منٛز دیُتنَے الگ الگ لقب، اور اگر ژےٚ یہِ چھُے پننہِ جایہِ غروٗر، شوٹھن چھِ ییٖژاہ عبادت کٔرمٕژ، اور مےٚ چھُ وننہٕ یِوان، تٔمِس شیطانس چھُ وننہٕ یِوان، ژٕ کر تٔمِس آدم علیہ السلامس سجدٕ، ییٚمۍ نہٕ وُنہِ ظٲہری طور عبادت چھِ کٔرمٕژ، ظٲہری طور ما ٲسٕن اَمہِ ساتہٕ عبادت وُنہِ کٔرمٕژ کینٛہہ۔ اور اگر ژےٚ یہِ چھُے پننہِ جایہِ غروٗر، أکِس عٲبدس چھُ وننہٕ یِوان، ژٕ کر سجدٕ أکِس خٲکی آدمس۔ اگر ژےٚ یہِ چھُے پننہِ جایہِ غروٗر، تیٚلہِ گژھ، وس ییٚمہِ تھزرٕ پٮ۪ٹھ بۄن، ذلیل گٔژھِتھ وس، ذلیل گٔژھِتھ وس بۄن، جنتہٕ منٛز نیر نٮ۪بر۔ چٲنۍ جاے چھَنہٕ تھزرس پٮ۪ٹھ کینٛہہ، چٲنۍ جاے چھِ پستی پٮ۪ٹھ، چٲنۍ جاے چھِ زٔمیٖنس پٮ۪ٹھ، بلکہِ چٲنۍ جاے چھِ تِتھ پٲٹھۍ قیامت کِس صُبحس تام۔ والنے سٲری، وننے سٲری ییٚلہِ رۄبس دعا منٛگن، سٲری آسن ونان، اعوذ باللہ من الشیطان الرجیم۔ ژٕ گوٚو دُنیاہس اندر تہِ چٲنۍ عمل ضایع تہٕ ٲخرتس۔ ژٕ ییٚتہِ تہِ لعنتی، ژٕ تتہِ تہِ لعنتی۔ لہذا بجر، توے چھُ رسول اللہ صلی اللہ علیہ وسلم امتس دِوان درس، اے وقت کیو ولیو، اے وقت کیو قطبو، اے وقت کیو۔ یہِ گٔے دیٖنٕچ ڈگری۔ ہو، دُنیہٕچ ڈگری چھَنہٕ مُجرا اَتہِ۔ کانٛہہ چھُ آفیسر، کانٛہہ چھُ پروفیسر، سُہ چھُنہٕ مُجرا اَتہِ، سۄ چھَنہٕ مُجرا اَتہِ۔ اگر اَتہِ تھزر تہٕ بجر ہایہِ، تیٚلہِ ہایہِ کُس؟ ان اکرمکم عند اللہ اتقاکم۔ تٔمۍ سٕے چھُ، یِم پٔزۍ پٲٹھۍ تقویٰ گُزار، تقویٰ شعار چھِ، تِمنٕے چھُ بجر۔ مگر تِم تہِ چھِنہٕ بجر ہٮ۪تھ گژھان۔ تِم چھِ بجر ترٛاوان گۄڈٕ نیٚبرٕ کَنہِ۔ اگر مسجد اژن نا، بجر گوٚو أتی۔ بجر چھُنہٕ چلان رۄب سٕنٛدِ بارگاہہِ منٛز۔ بجر چھُنہٕ رۄب سٕنٛدِ بارگاہہِ منٛز۔ اَتہِ چھُ گژھُن نیستی ہٮ۪تھ۔ یُس نیستی ہٮ۪تھ گژھِ، عظمت چھِ أمۍ سٕے میلان۔ یُس یورے گژھِ بجر ہٮ۪تھ، سُہ چھُ اَتہِ ذلیل تہٕ خوار گٔژھِتھ نیران۔ پتہٕ گوٚو بدل سُہ چیٖز، بدل مسلہٕ کہِ رۄبس نِش کُس چھُ تھوٚد، سُہ چھُ الگ مسلہٕ۔ مگر تھٔدۍ یِم چھِ، تِم چھِنہٕ تھٔدۍ گٔژھِتھ گژھان توٚت۔ یِہوٚے چھُ اَتھ فلسفہٕ۔ آز چھُ ہۄ محبوبیتٕچ شان یِوان چھُپاونہٕ۔ اُمتس یِوان وننہٕ، وٕچھ سا سون نبی کِتھ پٲٹھۍ اوس گِڑگِڑاوان رۄب سٕنٛدِ بارگاہہِ منٛز۔ یہِ کَمہِ آیہِ اوس عرضی کران رۄبس؟ یہِ اوس اُمتس درس، یہِ ٲس اُمتس نصیحت۔ توے آے رسول اللہ صلی اللہ علیہ وسلمس، أمِس آو توے بشریتُک لباس لاگنہٕ، أمِس آو توے انسٲنی لباس لاگنہٕ، انسٲنی وجود آو توے رسول کریمس عطا کرنہٕ۔ تِکیازِ اگر نہٕ انسٲنی وجودس منٛز آسہن دُنیاہس کائناتس آمٕتۍ محمد رسول اللہ، أسۍ کِتھ پٲٹھۍ لبہو تِمن نِش درس؟ لبہوا؟ اگر اکھ فرشتہٕ یی ہا، اگر أکِس انسٲنی اُمتس، أکِس اُمتس یی انسانن کُن یی فرشتہٕ سوزنہٕ پیغمبر، فرشتہٕ سُنٛد کُس ہدایت لبن لوٗکھ؟ لبنا؟ وٕچھ حظ، فرشتس چھُنہٕ نکاح کرنٕچ ضروٗرت، ما چھس؟ فرشتس چھنہٕ کھٮ۪نٕچ چٮ۪نٕچ ضروٗرتٕے۔ فرشتس چھُنہٕ نیٚنٛدٕر کرنٕچ ضروٗرتٕے۔ ما چھِ مۄختلس ما چھِ یِم چیٖز؟ یِم چیٖز کٔمِس چھِ ضروٗرت؟ ییٚمِس عبدیت، ییٚمِس بشریت آسہِ۔ ییٚمِس بشریت آسہِ۔ پر سانہِ خٲطرٕ اَسہِ چھُ ہدایت چھُنہٕ یُتُے یوت۔ أسۍ پرو نماز، أسۍ کرو ذِکر اذکار، نہ، نہ، نہ۔ أتھۍ یوت ما چھُنہٕ ہدایت۔ ہدایت چھُ یتھ منٛز تہِ، ییٚمہِ ساتہٕ أسۍ نکاح کرُن آسہِ، نکاح تہِ چھُ کرُن حضوٗر ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ عبادت چھِ یہِ تہِ۔ ہدایت چھُ یتھ منٛز تہِ، ییٚمہِ ساتہٕ اَسہِ کھیوٚن چیوٚن آسہِ، یہِ تہِ کرو، کھٮ۪مو تہِ چٮ۪مو تٔتھۍ طریٖقس پٮ۪ٹھ، یتھ طریٖقس پٮ۪ٹھ تناول کوٚر رسول اللہ۔ گوٚو، کھٮ۪نٕچ تہٕ چٮ۪نٕچ ضروٗرت چھِ أکِس بشرس پٮ۪وان، یہِ چھَنہٕ فرشتس۔ توے آے بشریت کِس لباسس اندر محمد۔ اور توے چھُ امہِ آیہِ منٛگہٕ منٛگ کران پننِس رۄبس، اور کرُن تہِ اوس، تِکیازِ اگر حضوٗر صلی اللہ علیہ وسلم یِم ٲسۍ، تمام عظمت ٲس یِمن رۄبن عطا کٔرمٕژ۔ یۄس رۄبس پتہٕ یۄس کانٛہہ شان چھےٚ، رۄبس بعد یۄس کانٛہہ شان چھےٚ، تمہِ شانُک مٲلِک اوس رۄبن بنوومُت محمد صلی اللہ علیہ وسلم۔ مگر تیٚلہِ تہِ کیٛاہ ٲسۍ؟ بنٛدٕ۔ تیٚلہِ تہِ ٲسۍ بنٛدٕ۔ اور ییٚتٮ۪ن یہِ چیٖز آو، حضوٗرن چھِ تمام شان رۄبن عطا کٔرمٕژ، یۄس رۄبس پتہٕ کانٛہہ شان چھِ، تمام شان چھِ حضوٗرس عطا۔ تمام شانُک مٲلِک چھُ رۄبن بنوومُت محمد رسول اللہ۔ شرک پھُٹ نا سورُے ییٚتی۔ گوٚو، نبی ہیٚکہِ سورُے کینٛہہ ٲسِتھ، مگر خدا ہیٚکہِ نہٕ ٲسِتھ۔ خدا ہیٚکہِ نہٕ ٲسِتھ۔ تہٕ بہرحال میانیو عزیٖزو، فرماوان، اَمہِ پتہٕ ییٚلہِ مےٚ یِم اَمہِ آیہِ التجا، اَمہِ آیہِ منٛگہٕ منٛگہٕ بوٗز پانہٕ اَمہِ آیہِ چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اَمہِ پتہٕ ییٚلہِ سجدٕ پٮ۪ٹھ پنُن سر ناز تھوٚد تُلُکھ سلام پھِرُکھ، اَدٕ یہِ گٔے مُخاطب مےٚ کُنتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمایا، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژےٚ کیٛاہ گوٚوُے خیال؟ أکِس رِوایتس اندر، ژےٚ ما گوٚوُے خیال؟ خبر اَسہِ سۭتۍ ما کٔر، نعوذ باللہ من ذالک، حق تلفی رسول اللہ صلی اللہ علیہ وسلم۔ تہِ معنی گوٚو یِتھ پٲٹھۍ، کیٛاہ ژےٚ ما گوٚوُے خیال؟ خبر بہٕ ما ترٛٲوٕس رسول کریم صلی اللہ علیہ وسلم أتی، یِم ما گٔے بدل کٲنٛسہِ زوجہ محترمس نِش ما نیوٗکھ تشریف؟ اَمہِ دۄہ ٲس وٲرۍ کٔمۍ سٕنٛز؟ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یۄس راتھ ژےٚ اوسُے حِصس، خبر ژےٚ ما گوٚوُے خیال کہِ نبی صٲبن ما نیوٗ بیٚیہِ کٲنٛسہِ زوجہ محترمس نِش تشریف؟ نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض گوٚم نہٕ خیال۔ مگر اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، کیٛاہ ژےٚ چھے نا پتہ آز کۄس راتھ چھےٚ؟ کیٛاہ ژےٚ چھے نا پتہ آز کُس شب چھُ؟ یہِ چھُ فرمان محمد اور بیان چھِ کران سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ۔ اے عائشہ صدیقہ، ژےٚ چھے نا معلوم آز کُس شب چھُ، آز کۄس راتھ چھِ؟ یہِ کران عرض، أمِس آسہِ نا تٲریٖخ پتہٕے پتہٕ۔ تٲریٖخ ٲسٕس پتہ، مگر اتھ منٛز کیٛاہ عظمت ٲس، یہِ ٲس نہٕ شاید وۄنۍ عائشہ صدیقس معلوم۔ توے وٕچھو أمۍ کیٛاہ کوٚر عرض۔ أمۍ سۭتۍ نیرِ بیٛاکھ مسلہٕ تہِ اَسہِ۔ توے وٕچھو أمۍ کیٛاہ کوٚر عرض۔ عرض کوٚرُن، یا رسول اللہ، اللہ ورسولہ اعلم۔ اکھ حض چھُ علم خدایس، بیٚیہِ خدایہِ سُنٛد رسول۔ آز اگر یِتھ پٲٹھۍ وَنہِ کانٛہہ، دَپان، ژٕ چھُکھ مُشرِک۔ ہاں؟ عام طور چھِنہ وَنان، ییٚلہِ نہٕ کُنہِ چیٖزٕچ اِنسانَس پَتہ آسہِ کِہیٖنۍ، أسۍ کیٛاہ وَنان؟ زانہِ خۄدا۔ چھِنہ أسۍ وَنان؟ مطلب، کانٛہہ مسلہٕ چھُ، اَسہِ چھَنہٕ پَتہ، یا کانٛہہ عٲلِم تہِ اگر مسلہٕ کَرِ بیان، کانٛہہ مسلہٕ کَرِ نہ بیان، ییٖژہن تٔمِس مسلَس مُتعلق پَتہ آسہِ، سُہ لیکھِ۔ اَمہِ پَتہٕ کیٛاہ لیکھان؟ واللہ اعلم۔ یہِ چھا لیکھان؟ یِم یِم کِتاب پران آسان، تُہۍ وٕچھزیو، ییٚلہِ تہِ کانٛہہ مُفتی فتوا دی یا ییٚلہِ تہِ کانٛہہ عٲلِم کانٛہہ مسلہٕ کرِ بیان، یتھ نہٕ قرآن و سنتس منٛز ظٲہری طور دلیل آسہِ، چھِنہ کینٛہہ مسلہٕ تِم، یِم چھِنہٕ ڈایریکٹ آسان قرآن و سنتس سۭتۍ ثٲبت۔ امہِ پتہٕ چھُنہ عٲلمس گژھان، مُفتیس گژھان، ییٚلہِ سُہ لیکھِ نا یا کُنہِ کِتابہِ منٛز لیکھِ سُہ مسلہٕ، تٔمۍ کوٚر پنُن، یہِ تٔمِس اتھ بارس منٛز علمیت آسہِ، تہِ لیکھِ۔ امہِ پتہٕ چھُ ٲخرس پٮ۪ٹھ لیکھان، واللہ اعلم۔ یہِ چھُ سٲری لیکھان، چھُنہ؟ مگر صحابہن ییٚلہِ سوال چھُ کران محمد رسول اللہ، یِم گٔے واریاہ موقعہٕ، یہِ چھُنہٕ اَکوے موقعہٕ کینٛہہ۔ اَکہِ ساتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، بخاری شریفٕچ روایت چھِ، اَکہِ ساتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن صحابین، اے میانیو صحابیو، تۄہہِ چھا پتہ یہِ آفتاب ییٚلہِ وسان چھُ، غروب چھُ گژھان، یہِ کوٚت گژھان؟ یِم تہِ گٔژھۍ نا وَنٕنۍ، زانہِ حض خۄدا، اَسہِ کَتہِ چھِ پتہ؟ گٔژھۍ نا وَنٕنۍ؟ زانہِ خۄدا۔ نہ، یِم الفاظ ٲسۍ نہٕ صحابی ونان۔ یِم ییٚلہِ ونان ٲسۍ، ییٚلہِ تِمن نبی صٲب امہِ قٕسمُک کانٛہہ سوال کُنہِ دۄہ کران اوس نا، نبی صحابین ہُنٛد طریٖقہٕ اوس، تمام صحابین ہُنٛد طریٖقہٕ اوس یہِ، یِم ٲسۍ کران عرض، "اللہ ورسولہ اعلم"۔ اکھ چھُ علم خۄدایس، بیٚیہِ خۄدایس۔ صلی اللہ علیہ وسلم۔ اور امہِ ساتہٕ تہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران عرض، "یا رسول اللہ، مےٚ نہ حض چھُنہٕ معلوم آز کُس شب چھُ۔" رسول اللہ صلی اللہ علیہ وسلم فرماوان، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، عرض کران حض، مےٚ چھُنہٕ معلوم، "اللہ ورسولہ اعلم"، اکھ حض چھُ علم چٲنِس خۄدایس، بیٚیہِ حض چھُو تۄہہِ یا رسول اللہ۔ مےٚ حض چھُنہٕ معلوم۔ فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرماو، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، وَلہٕ بوز، آز کُس شب چھُ؟ آز حض چھُ 15مہِ شعبان شب، آز حض چھُ نصف شعبان شب، مگر یُس یتھ شبس اندر عبادت کرِ، ریاضت کرِ، اللہ تعالیٰ چھُ تٔمِس یُتھُے ماہِ شعبانٕچ 15ہِم راتھ چھِ یِوان، 15ہمہِ شعبانٕچ راتھ چھِ یِوان، آفتاب غروب گژھنہٕ پتہٕ یُتھُے راتھ چھِ یِوان، اللہ تعالیٰ چھُ امہِ رٲژ قبیلہ کلبس اندر ییٖژاہ، یُس قبیلہ کلب یِم ژھاوٕلۍ رچھنس منٛز ٲسۍ مشہوٗر، جبہٕ رچھنس منٛز ٲسۍ مشہوٗر، یُس یہِ قبیلہ کلب چھُ نا، یُس یِمن یہِ جبہٕ چھُ، یِہنٛدِس جبس ییٖتیٛاہ جژوال تتھ جبس چھِ، تِہنٛدِس جسمس پٮ۪ٹھ جژوال چھِ، تِمن جژوالن برابر چھُ ییٚمہِ شبہٕ اللہ تعالیٰ کران لوٗکن آزاد در نارِ جہنم۔ یہِ اگر أسۍ اکھ تیوٗر نِمون یا اکھ ژھاوُل نِمون، أمِس کوتاہ موٗن چھُ، أمِس کۭتیٛاہ جژوال چھِ؟ شُمار نٮ۪بر چھُنہ، چھُنہ شُمار نٮ۪بر؟ أکِس ژھاوجہِ یا أکِس تیٖرِس مُتعلِق فرموو نہٕ رسول کریٖمو، یہِ فرمووُکھ سٲرسٕے جبس مُتعلِق۔ یُس یِمن یہِ جبہٕ چھُنہ قبیلہ کلب، یہِ اوس یِوان جبہٕ رچھنس منٛز مشہوٗر ماننہٕ۔ یُس یِمن قبیلہ کلبس جبہٕ چھُنہ، یِہنٛدِس جبس ییٖتیٛاہ تہِ جژوال چھِ یِہنٛدِس جسمس پٮ۪ٹھ، یِمن جژوالن برابر چھُ اللہ تعالیٰ بندن کران آزاد در نارِ۔ اتہِ چھا وۄنۍ خصوٗصیت؟ اتہِ چھا وۄنۍ، أسۍ ہٮ۪کوا اتہِ ؤنِتھ، ہُہ گوٚو آزاد، یہِ گوٚو نہٕ آزاد؟ ہٮ۪کوا ؤنِتھ؟ ما ہٮ۪کو۔ اتہِ چھُنہٕ، مطلب، یہِ چھُ رۄب سُنٛد رحمت وسیع۔ کۭژاہ وسیع چھِ؟ یہِ چھُ سانہِ سمجھاونہٕ موٗجوٗب، نتہٕ چھُ امہِ کھۄتہٕ تہِ وسیع۔ یہِ چھُنہ، چوٗنٛکہِ سون ذہن ما ہیٚکہِ سمجھِتھٕے، یہِ آو سانہِ ذہنہٕ مُطابق فرماونہٕ۔ تِکیٛازِ سون ذہن چھُ واریاہ کم، یہِ ہیٚکہِ نہٕ زیادٕ سوٗنٛچِتھ۔ چھا میٛٲنۍ کتھ کران؟ یہِ ہیٚکہِ نہٕ زیادٕ سوٗنٛچِتھ۔ یہِ چھُ محدوٗد۔ سون ذہن چھُ محدوٗد۔ توے آو سانہِ ذہنہٕ مُطابق فرماونہٕ، ورنہ چھُ رۄب سُنٛد رحمت امہِ کھۄتہٕ تہِ زیادٕ وسیع۔ مگر ییٚلہِ ییٚتٮ۪ن وۄنۍ ییٖژاہ وُسعت چھُ بیان کران رسول اللہ صلی اللہ علیہ وسلم، رۄب سٕنٛدِ رحمتٕچ، رۄب سٕنٛدِ کرمٕچ تہٕ رۄب سٕنٛدِ احسانٕچ، رۄب سٕنٛدِ مغفرتٕچ ییٖژاہ وُسعت چھِ یِوان بیان۔ وُسعت ییٚلہِ ییٖژاہ گٔے بیان، ییٚلہِ ییٖژاہ وُسعت کٔر رسول کریٖمو بیان رۄب سٕنٛدِ رحمتٕچ، مگر اتھ منٛز تہِ فرمو رسول کریٖمو صلی اللہ علیہ وسلم بیٚیہِ جایہِ چھُ حدیث، اتھ جایہِ، اتھ منٛز تہِ فرمو، مگر ییٖژاہ وُسعت ٲسِتھ تہِ گژھِ نہٕ امہِ رٲژ شٮ۪ن شخصن مغفرت کِہیٖنۍ۔ یعنی وۄنۍ کۭژاہ وُسعت چھِ اتہِ؟ ییٚتٮ۪ن قبیلے کلبس یِم ژھاوٕلۍ چھِ یا جبہٕ چھُ، ییٖتیٛاہ جژوال تِہنٛدِس جبس پٮ۪ٹھ چھِ، تتھ برابر چھُ اللہ تعالیٰ کران آزاد پننٮ۪ن بندن در نارِ۔ اتہِ کۭژاہ وُسعت چھِ؟ ییٖژاہ وُسعت ٲسِتھ تہِ چھِ امہِ شبہٕ گژھان شےٚ شخص محروم۔ شٮ۪ن شخصن چھُنہٕ تیٚلہِ تہِ گژھان مغفرت۔ تِم شےٚ شخص کم چھِ، انشاءاللہ الرحمن، تہِ کرو شبس اندر امِچ وضاحت۔ تہٕ